گُبرِو آز گوٚو 17/4 2021 کلاس چھُ فِفتھ سبجکٹ چھُ اِنگلِش ٹاپِک چھُ دَ فاولر اینڈ دَ کوئلز رِٹن باے لیوٗکھمُت چھُ یہِ جٹکا ٹِلسن دِیر لِوڈ اے کوئلز اِن اے فارسٹ اینڈ دَ ہیڈ آف مینی تھاوزنڈس آف کوئلز دَپان أکِس جنگلس منٛز ہسا چھِ روزان واریاہ ہیٚدرٕ ہزارن منٛز دَ فاولرس ہوٗ کاٹ کوئلز کیم ٹوٗ دیٹ پُلیٖس دَپان اکھ شِکٲرۍ ہسا لوٚگ یِمن پتہٕ یہِ ہسا اوس یژھان یِم رٹنہِ بٹ دَ کوئلز پٕلیڈ ٹُو سیم ٹرٛپ دَپان یُس یہِ کوئلہٕ چھِ یِم تیٖترٕ چھِ یِمو ہسا ہیٚچھُکھ ژھل اکھ اَنہِ کہِ فنٛد اکھ کہِ یِم آسہٕ نہٕ أمِس اَتھس منٛز لگان کیٚنٛہہ اینڈ دین ہی وین ٹُو ہوم ایمپٹی ہینڈٕڈ یہِ ہسا اوس ڈیلی یِوان گرٕ واپس خٲلی امہِ پتہٕ ہسا چھُ ڈِفکلٹ وٲڈٕز کاٹ گوٚو بگڑنا مینی گوٚو بہت فارٮ۪سٹ گوٚو جنٛگل فازنٹس گوٚو ہزارو ٹرٛک گوٚو فن اِمپٔٹی گوٚو خالی کوٗلِس گٔے دیٖدر فولر گوٚو شِکٲرۍ باقٕے گوٚو سٲلِم